دیٖن پھٲلٲو دُنیاہَس منٛز، پوٗرٕ عالمَس منٛز، سُہ پھٲلووُکھ پننیو اخلاق کریمہو سۭتۍ۔ اس لیے اتھ موقعس پٮ۪ٹھ تہِ کوٚرُکھ عام معٲفی ہُنٛد اعلان۔ أتھۍ دوران چھِ حضرت ام حکیم رضی اللہ عنہا، یۄس عکرمہ سٕنٛز خاندارنۍ ٲس، یہِ چھِ یِوان خدمتس اندر، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ اوٚتام اوسُس بہٕ تۄہہِ وِزِ وِزِ تکلیف واتناوان، مگر ٲخٕر وٲتِس اتھ نتیٖجس پٮ۪ٹھ تُہنٛدۍ اخلاق کریمہ وٕچھِتھ کہِ مےٚ تہِ کٔرۍتو پننِس دامنس سۭتۍ وابستہٕ، یعنی مےٚ پرنٲیتو کلمہٕ، مےٚ پرنٲیتو۔ پیغمبر علیہ الصلوۃ والسلام چھِ أمِس خاتوٗن کلمہٕ پرناوان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، یا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کلمہٕ پرناونہٕ پتہٕ یہِ چھِ یژھان پننِس خاندارس خٲطرٕ پناہ، یعنی تٔمِس خٲطرٕ چھِ یژھان معٲفی۔ حضوٗرو فرمووُس، گژھ، تٔمِس تہِ کوٚر مےٚ معاف، تٔمِس تہِ کوٚر مےٚ۔ اگرچہ تٔمۍ ستٲے أسۍ واریاہ زیادٕ، تکالیف واتنٲیِن واریاہ زیادٕ، لیکن جگر مبارک، دِلہِ مبارک چھُ یوٗتاہ وسیع کہِ أمِس خٲطرٕ تہِ چھُ معٲفی ہُنٛد عام اعلان۔ اُمہِ حکیم چھِ عرض کران، یا رسول، سُہ حظ چھُ یہِ علاقہٕ ترٲیِتھ درٛامُت دوٗر علاقس منٛز، پتہ لٔج فلاں علاقس منٛز چھُ سُہ۔ اگر وتہِ صحابہ وٕچھنم تہٕ تِم ترٛاون نہٕ تٔمِس کینٛہہ۔ اس لیے کانٛہہ نتہٕ کانٛہہ نِشٲنۍ کٔرۍتَم عنایت، ییٚمہِ کہِ وجہ سۭتۍ صحابن تہِ باسہِ کہِ یِم چھِ بخشا بخشایے، یِم تہِ آیہِ معاف کرنہٕ۔ حضوٗرو کوٚر کۄستام نِشٲنی عطا، اور امہِ پتہٕ چھُ غلام، اُمہِ حکیم چھِ پننِس غلامس سۭتۍ تُلان اور امہِ پتہٕ چھِ سفرس خٲطرٕ روان دوان، یوٚتام وٲژ تتھ علاقس منٛز۔ اتہِ چھُ ساحل اکھ، دٔریاو اکھ، سمندر اکھ، اور کشتی پٮ۪ٹھ چھُ عکرمہ سوار گوٚمُت۔ وۄنۍ چھُ پار کرُن یہِ علاقہٕ اور دوٚیمِس طرفس چھُ بیٛاکھ علاقہٕ، اوکُن چھِ ہجرت کرٕنۍ۔ خاندار، یِمو وُچھ خاندار دوٗرے، دوٚپنس، عکرمہ، ذرا ٹھہراو کر۔ کیٛاہ کر؟ ٹھہراو کر، أتی روز۔ عکرمہ آسہِ سوٗنٛچمُت تَمہِ ساتہٕ، کۭژاہ باوفا خاتوٗن چھِ، ییٚمۍ نہٕ مےٚ اَتھ موقعس پٮ۪ٹھ تہِ میون ساتھ ترٛوو کینٛہہ۔ رُکے، سورُے پسِ منظر کوٚرہکھ بیان، سورُے واقعہ کوٚرہکھ بیان۔ عکرمہ چھُس فرماوان، فلاں فلانس کیٛاہ گوٚو، ہُمِس کیٛاہ گوٚو، ییٚمِس کیٛاہ گوٚو؟ دوٚپنس، ژٕ مےٚ پےٚ ہۄتھ منٛز، ہُمِس کیٛاہ گوٚو، ییٚمِس کیٛاہ گوٚو۔ پیغمبر علیہ الصلوۃ والسلام کوٚر سارنٕے معاف، سارنٕے دُشمنن عام معٲفی ہُنٛد اعلان گوٚو۔ اچھا، عام معٲفی ہُنٛد اعلان گوٚو، مےٚ خٲطرٕ کیٛاہ پیغام چھُ؟ مےٚ اوٚن ژےٚ خٲطرٕ یِہوٚے پیغام کہِ ژےٚ تہِ آوُے معاف کرنہٕ، ژےٚ تہِ آوُے معاف کرنہٕ۔ دۄنوَے بٲژ چھِ اتھ چیٖزس پٮ۪ٹھ اتفاق کران کہِ مےٚ پزِ وۄنۍ واپس گژھُن۔ لیکن سۭتۍ چھِ یہِ خاندارنۍ، خاندارس فرماوان، وتہِ حظ لٔگۍ واریاہ دۄہ، لیکن یُس یہِ غلام چھُ، أمۍ لٲجے مےٚ سۭتۍ چھیڑ خٲنی کرٕنۍ، میٲنِس عزتس پٮ۪ٹھ لٲجے نہٕ حملہٕ کرُن۔ یہِ کوٚرُکھ أتھی قتل، دوٚپُس، غلام ٲسِتھ کٔرٕتھ ژےٚ ییٖژاہ بد حرکت، ژےٚ پزِہی نہٕ یہِ حرکت کرٕنۍ کینٛہہ، اس لیے کوٚرُکھ أتھی قتل۔ امہِ پتہٕ چھِ زٕے بٲژ یِم آسان، عکرمہ رضی اللہ عنہ اور یِہٕنٛز خاندارنۍ اُمہِ حکیم رضی اللہ عنہا۔ یِم دۄنوَے بٲژ چھِ واپس سفرس کُن روان دوان مکۃ المکرمہ۔ وتہِ چھِ واریاہ رٲژ سپدان۔ خاندار چھُ یژھان بہٕ گژھٕ ہا خاندارنہِ قریب۔ خاندار چھُ یژھان بہٕ گژھٕ ہا خاندارنہِ قریب، لیکن خاندارنۍ چھِ امہِ طور منع کران کہِ وۄنۍ چھُکھ نہٕ مےٚ خٲطرٕ ژٕ حلال کینٛہہ، مےٚ چھُ پنُن دامن وابستہٕ کوٚرمُت جناب نبی علیہ الصلوۃ والسلام دامن مبارکس سۭتۍ، یوٚتام نہٕ ژٕ تہِ پنُن دامن وابستہٕ کرکھ پیغمبر علیہ السلام دامن مبارکس سۭتۍ، توٚتام چھُکھ نہٕ مےٚ خٲطرٕ ژٕ حلال۔